السلام علیکم۔ ژامن چھِ اَسہِ سارنٕے پسنٛد، تہٕ آز ہاوو بہٕ تۄہہِ کِتھ کٔنۍ بناوو أسۍ یہِ ژامنہِ سیُن واریاہ مزٕدار تہٕ شوٗبہِ دار۔ یہِ بناوہون أسۍ وازوان ژامنہِ ہِش۔ تیُتھُے مزٕ آسہِ اَسہِ، یُتھ وازوانس منٛز چھِ أسۍ کھٮ۪وان۔ تَتھ منٛز کرو أسۍ تِم چیٖز استعمال، یِم اَسہِ گرِ موٗجوٗد چھِ آسان۔ پٔکِو، کرو أسۍ جلدی جلدی شروٗع۔ أزیُک ژامنہِ سیُن بناونہٕ باپتھ چھِ مےٚ نِمٕژ یہِ ژامن۔ یہِ چھِ اَلہٕ پَلہٕ 1 کِلوٗ ژامن۔ تہٕ مےٚ تُل شرٛاپٕچ، تہٕ اَتھ کرو أسۍ منٛزٕ باگ زٕ حصہٕ گۄڈٕنٮ۪تھ، تہٕ لاگہوس وۄنۍ موٚٹۍ موٚٹۍ ژکل کرٕنۍ۔ ژامنہِ ژکل بناوو أسۍ پننہِ حساب۔ أڑۍ چھِ مٔٹۍ تھاوان، أڑۍ چھِ زٲلۍ تھاوان۔ یِتھ کٔنۍ تۄہہِ خۄش کرِ، تِتھ کٔنۍ بناوو أسۍ یِم۔ اگرے گاو دۄد آسہِ علاوٕ پہم گرِ، کوٗشِش گژھِ کرٕنۍ کہِ گری بناوو ژامن۔ اگرے بازرٕ تہِ انو، سۄ تہِ گژھِ آسٕنۍ صاف۔ ژامنہِ ژکل بنٲیِتھ لاگو أسۍ وۄنۍ أزیُک سیُن بناوُن۔ تہٕ امہِ باپتھ نیوٗ مےٚ تایہِ منٛز تیٖل۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران، تُہۍ کٔرِو کانٛہہ تہِ تیٖل استعمال۔ تہٕ یہِ ژامن تلو أسۍ ییٚتہِ تِلس منٛز۔ یہِ تلہون أسۍ تیوٗت کال، یوٗت کال نہٕ یہِ وۄزٕج وۄزٕج گژھِ۔ یُتھُے یہِ وۄزٕج گژھِ، تیُتھُے کڑہون أسۍ یہِ امہِ منٛز نٮ۪بر تہٕ ترٛاوہون تٔرنِس آبس منٛز۔ یہِ چھُس بہٕ ہاوان تۄہہِ ییٚتٮ۪ن اکھ ٹِپ، تٔرنِس آبس منٛز ترٛاونہٕ سۭتۍ چھےٚ پتہٕ یہِ ژامن ہُنان۔ یہِ تھاوون أسۍ 10-15 مِنٹ ییٚتہِ تٔرنِس آبس منٛزٕے۔ امے تِلہٕ منٛز نی مےٚ تِلس ترٛےٚ کرٛینٛڈ یتھ تایہِ منٛز۔ اتھ ترٛوو مےٚ یہِ تیز پتہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ کھڑا مسالہٕ، یتھ منٛز زن دالچیٖن پیوٗنٛت اکھ چھُ، بٕڈ ٲل اکھ چھِ، سبٕز ٲلہٕ زٕ ترٛےٚ چھِ، رۄنٛگہٕ پھٔلۍ زٕ ترٛےٚ چھِ، بیٚیہِ چھِ مرژٕ پھٔلۍ زٕ ترٛےٚ۔ بیٚیہِ چھُ مےٚ یہِ پرٛان تہٕ رُہن تھوٚمُت یتھ بوتلہِ منٛز دٔگِتھ۔ پٔتمہِ لٹہِ ہاوو مےٚ تۄہہِ یہِ ویٖڈیوس منٛز۔ امہِ منٛز ترٛاوٕ بہٕ اتھ اکھ چمچہٕ یہِ پرٛان تہٕ رُہن۔ امہِ سۭتۍ چھُ یہِ سیُن گژھان واریاہ مزٕدار۔ اگر نہٕ پرٛان آسہِ موٗجوٗد، تُہۍ ہیٚکِو ییٚتٮ۪ن رُہنُے یوت دٔگِتھ استعمال کٔرِتھ۔ تہٕ امہِ پتہٕ تلہون أسۍ یہِ مسالہٕ یتھ تِلس منٛزٕے۔ تلہٕ چھُ مےٚ گیس تھوٚمُت لوٚت۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ یہِ ٹماٹر پیوٗری۔ یہِ چھُ سُے ٹماٹر جوٗس یُس اَسہِ پٔتمہِ لٹہِ ہایو۔ یہِ چھُ گرِ بنومُت اَسہِ ٹماٹر جوٗس، تہٕ یِم ترٛٲے مےٚ یتھ منٛز 200 گرام۔ اگر نَے ٹماٹر جوٗس آسہِ، تُہۍ ہیٚکِو ٹماٹرن تہِ پیوٗری بنٲیِتھ تہٕ یتھ منٛز استعمال کٔرِتھ۔ امہِ پتہٕ لاگو أسۍ یِم ٹماٹر ییٚتھۍ مسالس سۭتی تیار کرٕنۍ۔ تلہٕ چھُ مےٚ گیس تھوٚمُت لوٚت، تہٕ لٔژھی پٮ۪ٹھ یُتھُے خۄشِک گژھِ، یُتھُے ترٛاوو أسۍ یہِ پاوڈر مسالہٕ۔ بہٕ ترٛاوٕ یتھ مرژٕوانٛگن پاوڈر چمچہٕ اکھ زٕ، بٲدیان پاوڈر چمچہٕ اکھ، نوٗنہٕ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس لیٚدرِ چمچہٕ اوٚڑ، بیٚیہِ چھُ مےٚ ہوٚکھ دانہِ وَل تھوٚمُت پیٖس کٔرِتھ، تہٕ اَمِچ پاوڈر ترٛٲو مےٚ اوٚڑ چمچہٕ یَتھ۔ تہٕ یہِ سورُے مسالہٕ کَرہون أسۍ ییٚتھۍ رُوانٛگَن پیسٹَس سۭتی تیار، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ ژامَن، یۄس اَسہِ گۄڈٕنٮ۪تھٕے تٔلِتھ ٲس تھٲومٕژ۔ تہٕ ژامَن کَرو أسۍ أڑٕے استعمال، أڑہَن تھاوو أسۍ موٗجوٗد۔ اَتھ بَناوو أسۍ پَتہٕ بیٛاکھ سیُن۔ یُس یَتھ یہِ آب چھُ، یہِ ترٛوو مےٚ اَتھ اوٚڑ لیٖٹر، بیٚیہِ تہِ ترٛاوہوس بیٛاکھ اَکھ آبہٕ گِلاسا۔ اَلہٕ پَلہٕ ترٛاوو أسۍ اَتھ 1 لیٖٹر آب۔ تہٕ آب ترٛٲیِتھ رَلاوہون أسۍ یہِ بیٚیہِ اَصٕل پٲٹھۍ۔ تہٕ مےٚ چھُ تھوٚمُت مرژٕوانٛگُن اکھ نِکرٲیِتھ نیُک نیُک، ترٛوو مےٚ اَتھ پٮ۪ٹھٕ۔ تہٕ وۄنۍ تھاوو أسۍ اَتھ پٮ۪ٹھٕ ڈَکھنہٕ تہٕ کَرہون أسۍ یہِ لٔژھی پٮ۪ٹھ 10-15 مِنٹ تیار۔ 15 مِنٹ گٔژھتٕے تُلو أسۍ ڈَکھنہٕ تھوٚد۔ تُہۍ چھِو وٕچھان کہِ ژامَن بَنے اَسہِ، آب تہِ شرٛپیو تہٕ رَسہٕ تہِ چھَس شوٗبہِ دار بَنیمٕژ۔ تہٕ أسۍ تُلو چمچہٕ سۭتۍ یہِ تہٕ ترٛاوو أسۍ یَتھ بانَس منٛز یہِ۔ تہٕ کھٮ۪مو أسۍ یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ، ییٚتھۍ رَسَس سۭتۍ۔ اگر اَسہِ ژوٚٹ چھِ پَسنٛد، أسۍ ہٮ۪کو یہِ ژۄچہِ سۭتۍ تہِ کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک ژامنہِ سیُن پَسنٛد آمُت۔ لیکھان ٲسۍزیو کمنٹ سیکشنَس منٛز کہِ کَتہِ پٮ۪ٹھ چھِ وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔